تو باقی اس تھے ایک اجہ چوک منز اس گون تتا چھ چوک چوک منز اس تھے ایک ترے نفر ترے اس ترے کھیل پولیس اس چھن کا کاروائی کر دبا امن پٹ اس چھن کھسی نی کین اس چھ مگا انصاف اس چھ مگا انصاف تم اس کا سادم بند کسین اس اس ہے بانڈی پورا لہرول پوری پٹ دلیل چھ کور چھ لہرول پوری چھ لج مچھ صدر کوٹ پائین تم از مری بلا وجہ مرک اگر امس غلطی آسے چائے منز گمس ام خدمت آسے نہ کرم یہ پجے پولیس اس حوال کرن یا مالن کرن حوال امو از مری ہن مانگ سے صرف چھٹس منز قاتل کر وہ گرفتار